أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم السلام عليكم ورحمة الله وبركاته دوستو میں اس امید کہ تو اس سری ٹھیک اللہ تعالی تھنے تو اس صحت و سلامت یتن ہاو تو اس پینٹ پلازو سلائی کتھ کٹ کرن یت کرز گڈ چانز کٹ تروا ان چھس تھون ات لنگت تو چھ میں ایم بونٹ تے ہمی چند تروا ان چھس کٹ کرن ساڑ شان تھوت کھجر شان تہ ہکو تھو ساڑ شت ہکو تھو کھجر تروا ان کرو اس کٹ چندز یہ کرو اس کٹ بنم سائڈ کرو اس گول کٹنگ ات تٹ تھو سٹریٹ ات میں سمجھ میت کہ یہ ویڈیو آپ سمجھ اصل پاٹ تو ٹائم تو کم آج ٹائم تیوت ویڈیو بنانا شکر خدا کن کام اصل تو امہ موجب ٹائم تمہیں آئی ویڈیو بناس تمہیں پہ ٹائم کڑان تو بنا ساڑ شت تھوس ات کھجر تو زیچر تھوس تروا آنچ لینگت ون ہاو تو یہ کت کٹ لاگن پینٹ پلوازا ٹور پچہ اخن پتم پچ ز بیچھے بتم پچ زن اس پیٹھم ز پچ آن ہم کھو ڈوڑ آنٹ کم یم ز پچ تر اس تھود بتم یم اس پتم ز پچ یم تھو اس سائڈس بتم دون پچن لاگن اس چند اخ پٹ تلو اس تھود فی الحال بناو اس اکس پچہ چند بت کور اس ہور کن چندس تہ کرو اس بت بون کن بتھس سائڈ اس فی الحال لاگن تو ات ٹیب والن پیٹھم سائڈ تھو اس ڈائی آنچ تھو اس گیئر گیئر بن کن تھو اس ترے آنچ تریو آنچو پیٹھ تھو اس پانچ آنچ چند گول ات اس چند گول سہ تھو اس پانچ آنچ ایک چھ امین نشان تھومت ات پانچ آنچ تو ویس بتھ سائڈ لاگن چند تو پتہ چھ اس والن ٹیب پتہ پھیر تھڑس کن امہ ٹکہ ہور کن تھو زانچ چند ٹھیک چھا اس چند تھو زانچ ہور کن اس نشان تھومت پانچ آنچ اکی سہ پانچ آنچ نشان تھو امہ ہور کن تھو زانچ چند ہور امہ آئی اس ٹیب والن اتھے کٹ یت وجس ٹیب کور اس کٹ تت ون تراس دمس اس ٹیب ات دمس تہ ترو اس ٹیب ات ون کرو اس پیٹھ یہ بند پیٹھ تہ کور اس یہ بند ویس پیٹم اس پتم تاش اس سہ ترا ات پیٹھ چند بنو اس اخ سائڈ بیس سائڈس تو آو چند بناون اخ سائڈ کور اس کمپلیٹ ات چند تو ون تروس پیٹھ اس بیاکھ پیس اس پتم ات والو اس ٹیب اس پتم اخ پیس بوٹم اخ پیس ات والو اس ون ٹیب بون تین کیاز کہ تہو پی ات دو سائڈو واٹ کھسان اس پینٹ پلازو ات دو سائڈو کھسان واٹ چند سائڈ تو بیس ہو اس پہ کھاڑان ات بیاکھ واٹ سہ کٹ عام نظار اس واٹ کھاڑان تتھے کٹھ ات پیوان ات کھاڑن ات والو اس ٹیب بون تین امہ سائڈ اس انٹر لاک کرن پتہ ات یت کر اس کمپلیٹ یہ واٹ چند سائڈ تو وچ یہ واٹ وول اس ون تو چند یہ بنو چند اکس سائڈس ون دم بیس سائڈس بنا چند ون بیاکھ پیس بتم
اتھ چھِ اَسہِ لاگُن بٕتھمہِ سایڈٕ یہِ چَندٕ پیٖس یُس اَسہِ چھُ اَتھ تہِ ترٛاوو یِتھَے کٲٹھۍ زانٛچ ہیوٚر نِشان یُس چھُ اَسہِ تھوٚمُت اَسہِ پانٛژھ آنٛچ ٹوٚکھ چھُ اَسہِ تھوٚمُت اَتھ دِتھ تہٕ وۄنۍ وٕچھو اَتھ والو أسۍ ٹیب ٹُک پٮ۪ٹھ ٹُکَس تام چھِ اَتھ ٹیب والُن یِتھ کٲٹھۍ اَتٮ۪ن چھُ بنٛد کَرُن بۄن تام چھُ اَسہِ والُن یہِ ٹیب اَتھ ٹُکَس تام یُس یُس پانٛژھ آنٛچہِ تھوٚو اَسہِ چَندٕ گوٚل تہِ چھُ پھِرُن یِتھ کٲٹھۍ بنٛد کَرُن دۄیہِ ترٛےٚ لَٹہِ اَتٮ۪ن تہِ کَٹِنٛگ چھِ مےٚ اَمِچ ہٲومٕژ سُہ ہیٚکِو تُہۍ وٕچھِتھ ویٖڈیوَس منٛز پٮ۪نٛٹ پٕلازٕچ کَٹِنٛگ چھِ مےٚ اَتٮ۪ن کوٚر اَسہِ یہِ کَٹ ییٚتٮ۪ن اَسہِ ٹیب وٕچھ اَتٮ۪ن چھُ ٹیبہِ سۭتۍ یہِ کَٹ کَرُن اَدٕ پھیرِ اَصٕل یُس سُہ پَتہٕ پھیوٚر اَسہِ یہِ چَندٕ اَندَر کُن تہٕ وۄنۍ ترٛاو اَسہِ اَتھ دَمَس أسۍ ٹیب دَمَس چھِ اَتھ ترٛاوٕنۍ ٹیب چَندٕ چھُ رَٹُن برابر تہٕ پیٚٹھِم کَپُر تہِ چھُ رَٹُن برابر دَمَس برابر ٹیب ترٛاوٕنۍ اَتٮ۪ن چھُ بنٛد کَرُن دۄیہِ ترٛےٚ لَٹہِ پٮ۪ٹھٕ کَنۍ تہِ چھُ دۄیہِ ترٛےٚ لَٹہِ بنٛد کَرُن تہٕ وۄنۍ کَرو أسۍ کٲم وۄنۍ بَناوو أسۍ چَندٕ پھِرو أسۍ یہِ اُکنُے ٹھیٖک چھا اَتھ والو أسۍ بۄنہٕ ٹیب اَتٮ۪ن چھُ دۄیہِ ترٛےٚ لَٹہِ بنٛد کَرُن یہِ وۄنۍ چھُ اَسہِ پیٚٹھمہِ سایڈٕ یہِ چھُ کَرُن برابر اَتھ چھُ ترٛاوُن پٮ۪ٹھ تہِ ٹیب مگر اَتھ چھُ ترٛاوُن أتھۍ سۭتۍ أتھۍ مطلب یُس یہِ تٔلِم پیٖس چھُ اَتھ تہِ گژھِ ٹیب لَگٕنۍ چَندٕ چھُ اَمہِ سۭتۍ بنٛد گژھان یہِ چھُنہٕ اَلہِ ہُنٛد گژھان پَتہٕ اَڑٮ۪ن چھُ روزان یہِ یَلَے چَندٕ پٮ۪ٹھمہِ سایڈٕ چھُ چَندٕ روزان یَلَے یہِ چھُ وَسان بۄن کُن یہِ چھُ اَلہِ ہُنٛد ہیوٗ گژھان اِسلیے چھُ آسان اَتھ سۭتۍ ٹیب ترٛاوٕنۍ اَتھ یہِ اَمہِ سۭتۍ چھُ روزان یہِ بنٛد یہِ چھُنہٕ چَندٕ پَتہٕ اورٕ یورٕ گژھان یہِ چھُ روزان ٹھیٖک نَتہٕ چھُ یہِ اَلہِ ہُنٛد گژھان چَندٕ اگر نہٕ اَتھ ٹیب گژھِ پٮ۪ٹھٕ ہۄتھ تہِ سۭتۍ ترٛاوٕنۍ ٹیب اَتھ پَچہِ سۭتۍ ترٛاوٕنۍ ٹیب وٕچھ سا اَتھ ترٛوو اَسہِ ٹیب یہِ گوٚو بنٛد ییٚمہِ سایڈٕ وٕچھو سا کوٚر نہٕ اَسہِ اَتھ بنٛد یہِ ٹیب ترٛوو اَسہِ وۄنۍ چھُ اَتھ پٮ۪ٹھ لاگُن بیٛاکھ پیٖس یُس یہِ پٔتِم پیٖس چھُ یہِ کَرو أسۍ اَتھ اَتھ سۭتۍ جویِنٛٹ تہٕ اَتھ ترٛاوو أسۍ سِلٲے یہِ کَرو بنٛد أسۍ یُس یہِ چَندٕ چھُ وٕچھِو تُہۍ ہُمِچ چَندٕچ کَپُر روٗد نٮ۪بَر تھوڑا تہٕ اَپٲری چھُ اَسہِ پَتہٕ واٹھ والُن یہِ وٕچھو سا ترٛوو اَسہِ پٮ۪ٹھٕ یہِ اَتھ پٔتِم پیٖس وۄنۍ والو أسۍ ٹیب اَتھ بۄن تانۍ یِتھ کٲٹھۍ ہۄتھ اَسہِ وٲج تِتھَے کٲٹھۍ چھِ یَتھ تہِ والٕنۍ ٹیب مگر یہِ چَندٕ گوٚژھ نہٕ بنٛد گژھُن کینٛہہ اَسہِ چھِ یُس یہِ چَندٕ کَپُر چھُ أتھۍ ترٛاوٕنۍ ٹیب چَندٕ گوٚژھ نہٕ بنٛد گژھُن کینٛہہ مےٚ آسہِ اُمید کہِ تۄہہِ یِیو یہِ سَمٕجھ اَصٕل پٲٹھۍ کوٚمٮ۪نٛٹ ٲس سَمٕجھ کینٛہہ اَمِچ سِلٲے تہٕ ہیٚیِو پٮ۪نٛٹ پٕلازو کِتھ کٲٹھۍ کَرو أسۍ اَتھ یہِ سِلٲے تہٕ اِنشاء اللہ رحمٰن کٔر مےٚ واریاہ کوٗشِش تہٕ کَم کینٛژھا تہٕ ہووُ مےٚ تۄہہِ یہِ تہٕ مےٚ آسہِ اُمید تہٕ تۄہہِ یِیو پَسنٛد یہِ ویٖڈیو یہِ چھُ بۄن تانۍ والُن اَسہِ ٹیب تہٕ پَتہٕ چھِ اَتھ اِنٹَر لاک پٮ۪وان کَرٕنۍ یِمَن ہۄتھ أکِس تہِ یَتھ أکِس تہِ چھِ اِنٹَر لاک کَرٕنۍ پَتہٕ چھِ اَتھ دَمَس ترٛاوٕنۍ پٮ۪ٹھٕ ٹیب بیٛاکھ وٕچھ سا کوٚر یہِ چَند تہِ کَمپٕلیٖٹ یَکھ تہِ ہۄتھ سایڈَس تہِ وٕچھ سا یہِ پھِرہون اَسہِ وٕچھ سا یہِ گوٚو چَندٕ گوٚو کَمپٕلیٖٹ یہِ چَندٕ وۄنۍ چھِ اَسہِ اِنٹَر لاک کَرٕنۍ یِمَن کٔر اَسہِ دۄنوٕنی اِنٹَر لاک تہٕ وۄنۍ چھِ اَسہِ ٹیب ترٛاوٕنۍ اَتھ پٮ۪ٹھٕ اَتھ یہِ کٔر اَسہِ اِنٹَر لاک یَتھ تہِ کٔر اِنٹَر لاک ہۄتھ تہِ کٔر اَسہِ اِنٹَر لاک وۄنۍ ترٛاو اَسہِ اَتھ پٮ۪ٹھٕ ٹیب اَتھ دَمَس یہِ پھِرو أسۍ واٹھ چھُ پھِرُن اَسہِ یہِ کُن پٔتمِس پیٖسَس کُن واٹھ چھُنہٕ پھِرُن چَندَس کُن کینٛہہ واٹھ چھُ پھِرُن پٔتمِس پیٖسَس کُن تہٕ اَتھ ترٛاوو أسۍ دَمَس ٹیب یِمَن ترٛاوو أسۍ دۄنوٕنی پٮ۪ٹھٕ دَمَس ٹیب اَمہِ سۭتۍ چھُ روزان واٹھ روزِ أکسٕے سایڈَس کُن بیٚیہِ چھِ اَمہِ سۭتۍ اَتھ مطلب یِم واش چھُ نیران واٹَس تہِ مگر اِنٹَر لاک چھِ اَتھ کَران اگر نہٕ وۄنۍ اِنٹَر لاک ٲسۍ کٲنٛسہِ تہِ تٔمِس چھُ کوٚچ کَرُن اَسہِ ضروٗری تہٕ سُہ ترٛایہِ پَتہٕ اَتھ دَمَس ٹیب پٮ۪ٹھٕ اَکھ پٔر چھِنہٕ ترٛاوٕنۍ کینٛہہ دَمَس چھِ ترٛاوٕنۍ ٹیب مےٚ آسہِ اُمید کہِ یِیو تۄہہِ پَسنٛد اِنشاء اللہُ رحمٰن اَمہِ سۭتۍ یِیو تۄہہِ فٲیدٕ بیٚیِس ویٖڈیوَس منٛز